مسجد شریفن پٮ۪ٹھ۔ السلام علیکم دوستو، امید چھِ تُہۍ ٲسِو صحت سلامت۔ یہِ ویڈیو بوٗزِو مکمل اور باقی تہِ کٔرزیو ضروٗر یہِ شیئر۔ چھِ یتھ متعلق اسہِ کتھ کرٕنۍ، انڈیاہس منٛز چھِ مسجد شریفن پٮ۪ٹھ حملہٕ گژھان۔ ڈوزرو سۭتۍ چھِ یِوان مسجد شریف شہید کرنہٕ۔ یہِ تُہۍ سکرینس پٮ۪ٹھ وٕچھان چھِو، تُہۍ وٕچھِو کمہِ آیہِ چھِ حملہٕ گژھان مسجد شریفن پٮ۪ٹھ، بلکہِ اسلٲمی جنڈٕ چھِ والان، بلکہِ ہیٚنٛدۍ چھِ کھالان پنُن جنڈٕ۔ وننُک غرض چھُ مےٚ یہِ، کٔشیٖرِ ہٕنٛدۍ عٲلِم چھِ شۄنٛگِتھ، کُنہِ تہِ مکتبِ فکرُک ٲسِن، چاہے سُہ مکتبِ اہل سنت والجماعت بریلی وول کیازِ آسہِ نہٕ، چاہے سُہ پننِس پانس اہل حدیث ونن وول کیازِ آسہِ نہٕ، چاہے پننِس پانس اللہ وول یعنی کہِ تبلیغی جماعت ونن وول کیازِ آسہِ نہٕ، تمام چھِ شۄنٛگِتھ، اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ آواز تُلان کینٛہہ۔ مُبارک چھُ تِمن انسانن، تِمن عٲلمن، تِمن مُسلمانن، یِم اتھ خلاف چھِ آواز تُلان۔ یہِ چیٖز گژھِ نہٕ گژھُن کینٛہہ۔ أزیُک مُسلمان چھِ شۄنٛگِتھ، دِ حملہٕ گژھنہٕ، مگر کٲفِر لٔگۍ اتھ پٮ۪ٹھ آواز تُلنہِ۔ یِمن دِیِو سا بانگ پرنہٕ۔ کٔشیٖرِ کٮ۪ن مُسلمانن چھُس بہٕ گُزٲرِش کران، تُہۍ پننٮ۪ن پانن ونان چھِو، أسۍ چھِ مُسلمان، أسۍ چھِ پکہٕ مُسلمان، اتھ خلاف کیٛاہ چھِو نہٕ تیٚلہِ آواز تُلان؟ تاکہِ حکوٗمت تہِ سونٛچہِ، مُسلمان چھِ اکُے، یِم چھِنہٕ زٕ کینٛہہ۔ ہر کُنہِ مکتبِ فکرِ کٮ۪ن عٲلمن چھُس بہٕ گُزٲرِش کران، کیٛاہ تۄہہِ چھُو نہٕ حق اتھ پٮ۪ٹھ آواز تُلٕنۍ کینٛہہ؟ تُہۍ چھِوا سونٛچان، یہِ چھُ انڈیاہس منٛز گژھان، کٔشیٖرِ منٛز چھُنہٕ گژھان کینٛہہ؟ بوٗزِو، نبی پاک صلی اللہ علیہ وسلمو کیٛاہ فرمو مسجد متعلق؟ مسجد چھِ جنتُک باغ۔ یہِ سمجھزیو، کٲفِر چھِ کران مسجد پٮ۪ٹھ حملہٕ۔ امہِ سۭتۍ توٚر یہِ فکرِ، یِم چھِ کران جنت کِس باغس پٮ۪ٹھ حملہٕ۔ یُتُے ییٚتِس نہٕ کینٛہہ، بلکہِ یِم چھِ سٲنِس ایٖمانس پٮ۪ٹھ حملہٕ کران۔ یُتُے ییٚتِس نہٕ کینٛہہ، یِم چھِ سٲنِس اسلامس پٮ۪ٹھ حملہٕ کران۔ اگر کُنہِ تہِ جایہِ مسجد شریفس پٮ۪ٹھ حملہٕ گژھِ، اگر کُنہِ تہِ جایہِ اسلامس پٮ۪ٹھ حملہٕ گژھِ، اسہِ چھُنہٕ یہِ سونٛچُن کہِ یہِ چھُ انڈیاہس منٛز گژھان حملہٕ، یہِ چھُ پاکستانس منٛز گژھان حملہٕ، یہِ چھُ، اسہِ مُسلمانن پزِ اکُے تمہِ ساتہٕ گژھُن، اسہِ پٮ۪ٹھ اتھ خلاف آواز تُلٕنۍ۔ اس لیے چھُس بہٕ تمامن کٔشیٖرِ کٮ۪ن لوٗکن، مُسلمانن، عٲلمن گُزٲرِش کران، کُنہِ تہِ مکتبِ فکرُک ٲسِن، اکُے بٔنِو وٕنکیٚنس، یِمن خلاف تُلِو آواز، تاکہِ گورنمنٹ نِیہِ یِمن خلاف ایکشن۔ اگر نہٕ گورنمنٹ یِمن خلاف ایکشن نِیہِ کینٛہہ، تیٚلہِ چھِ انڈیا گورنمنٹ یِم حملہٕ کران مسجد پٮ۪ٹھ، ورنہ انڈیا گورنمنٹس پزِ ضروٗری یِمن خلاف ایکشن نِنۍ۔ أزیُک مُسلمان کیازِ نہٕ ہٮ۪کان کٲفرن سۭتۍ لٔڑِتھ؟ وجہ کیٛاہ چھُ؟ گۄڈٕ چھِنہٕ مُسلمان ڈِوایڈ گٔمٕتۍ، مُسلمان چھِنہٕ اکُے بنیومُت کینٛہہ۔ مُسلمانن چھُ اکُے بنُن، تاکہِ یِم ہٮ۪کن کٲفرن سۭتۍ لٔڑِتھ۔ یِم چیٖز ایٖمانس چھِ کمزوری آمٕژ۔ ایٖمان مضبوٗط کرنہٕ خٲطرٕ چھُ اَسہِ اسلامس سۭتۍ ضروٗری محبت کرُن۔ وننُک غرض چھُ مےٚ یہِ، چاہے انڈیاہس منٛز، چاہے کُنہِ تہِ مُلکس منٛز اسلامس پٮ۪ٹھ حملہٕ آسہِ گژھان، مسجدن پٮ۪ٹھ حملہٕ آسہِ گژھان، ضروٗری گژھو أسۍ کٔشیٖرِ ہٕنٛدۍ لُکھ تِمن خلاف آواز تُلٕنۍ۔ تمامن مکتبِ فکرن چھُس بہٕ گُزٲرِش کران، یِمن خلاف تُلِو ضروٗری آواز، تاکہِ تُہنٛدِس آوازس چھُ پاور۔ ربِ کائنات کٔرِن تمامن مُسلمانن اصلُک ہدایت۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔